کیٛاہ أکِس اِنسانَس چھا نمازِ جماعتَس منٛز مُہِم تہٕ ضروٗری یہِ کہِ یہِ گژھِ اِمامَس تابع روزُن، یعنی یہِ گژھِ اِمامَس پتہٕ پتہٕ پنٕنۍ کار انجام دیُن؟ وۄنۍ اگر أمۍ اِمامَس برونٛٹھ پنٕنۍ کامہِ انجام دِژ، یعنی تکبیرۃ الاحرام دیُتُن اِمامَس برونٛٹھ انجام، یعنی باقٕے یِم اذکار یا باقٕے ارکان یا افعال نمازِ منٛز اَسہِ انجام دِنۍ چھِ، تِم دِتِنۍ اِمامَس برونٛٹھ انجام، آیا أمۍ سٕنٛز نماز چھا باطل گژھان کِنہٕ أمۍ سٕنٛز نماز چھےٚ صحیح روزان؟ ؤلِو أزکِس یَتھ درسَس منٛز زانو یِم کینٛہہ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ چھُ کہِ دیٖنِ اسلامس منٛز مستحباتو منٛز یُس ساروی کھۄتہٕ زیادٕ اجر و ثواب تھاوان چھُ، سُہ چھُ نمازِ جماعت۔ نمازِ جماعتس چھِ اسلامن واریاہ زیادٕ تاکید کٔرمٕژ۔ اسلام چھُ اسہِ واریاہ زیادٕ اتھ نمازِ جماعتس خٲطرٕ تاکید کران کہِ اتھ منٛز گژھِ انسان شریٖک گژھُن۔ ولی ییٚتنَسن چھِ اکھ سوال وۄتھان اسہِ خٲطرٕ، آیا اتھ نمازِ جماعتس منٛز یۄس اسہِ شرکت کرٕنۍ چھِ، اسہِ چھا وٲجِب أسۍ گژھو امامس تحت روزٕنۍ؟ آیا سانہِ خٲطرٕ چھا وٲجِب أسۍ گژھو امامس پتہٕ پتہٕ أمۍ سٕنٛدۍ اذکار انجام دِنۍ؟ بے شک یتھ پروگرامس منٛز زانو أسۍ یِمے کینٛہہ کتھٕ۔ أکِس مأموٗمس چھِ حتمی تہٕ حتمی طور امامس تابع روزُن ضروٗری۔ کِتھ کٔنٮ۪تھ تہٕ کٔژن جاین چھُس روزُن، یہِ ترِ اسہِ فکرِ۔ گۄڈٕنِچ کتھ چھِ ونان کہِ مأموٗم گژھِ ہمیشہِ، یُتھُے سُہ تکبیرۃ الاحرام کرِ، یہِ گژھِ امامس پتہٕ اتھ تکبیرۃ الاحرامس انجام دیُن۔ امامس برونٛٹھ گژھِ نہٕ یہِ تکبیرۃ الاحرام انجام دیُن کِہیٖنۍ تہِ نہٕ۔ اما باقٕے اذکار یِم نمازِ منٛز اسہِ لبنہٕ یِوان چھِ، تِمن منٛز اگر یہِ امامس برونٛٹھ گژھِ تہِ، اشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ دوٚیِم کتھ چھِ ونان، بے شک اسہِ چھُ نمازِ جماعتس منٛز امامس تابع روزُن ضروٗری۔ یعنی نمازِ منٛز یِم تمام واجبات چھِ، تِم گژھو أسۍ امامس پتہٕ پتہٕ انجام دِنۍ۔ یعنی رکوع گژھو امامس پتہٕ انجام دِنۍ، سجود گژھو امامس پتہٕ انجام دِنۍ، قیام گژھو امامس پتہٕ انجام، یا باقٕے ارکان نماز یِم اتھ منٛز اسہِ لبنہٕ یِوان چھِ، یِم گژھو أسۍ امامس پتہٕ پتہٕ انجام دِنۍ۔ ولی اگر نہٕ أسۍ امامس پتہٕ پتہٕ ہٮ۪کو انجام دِتھ کِہیٖنۍ تہِ نہٕ، تیٚلہِ گژھو امامس سۭتۍ سۭتۍ أسۍ انجام دِنۍ۔ امامس برونٛٹھ گژھو نہٕ أسۍ یِمن واجباتن ژلٕنۍ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتنَسن بیٛاکھ سوال وۄتھان کہِ اگر انسان امامس تابع روٗد نہٕ کِہیٖنۍ تہِ نہٕ، امامس برونٛٹھ کانٛہہ چیٖز انجام دیُتُن، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ حُکُم چھِ؟ اتھ خٲطرٕ چھُ، اگر انسان امامس برونٛٹھ ژلہِ یِمن واجباتن منٛز، بعض مراجع چھِ اتھ چیٖزس ونان، یہِ چھُ گۄناہ انجام دِوان، ولی أمۍ سٕنٛز نمازِ جماعت چھےٚ صحیح۔ نماز چھےٚ صحیح، ولی گۄناہ چھِ انجام دِوان، گۄناہ کٲم کٔرٕن اگر امامس برونٛٹھ ژوٚل۔ اما اگر أکِس رُکنس منٛز ژوٚل، امہِ پتہٕ دوٚیمِس رُکنس منٛز تہِ ژوٚل، مثلاً رکوعس منٛز ژوٚل یہِ امامس برونٛٹھ، أمۍ سٕنٛز جماعت چھےٚ صحیح۔ ولی اگر یہِ امہِ پتہٕ سجدس منٛز تہِ امامس برونٛٹھ ژوٚل، اتنسن چھِ بعض مراجع کرام ونان، أمۍ سٕنٛز نماز تہِ چھِ اشکال یِوان، أمۍ سٕنٛز جماعتس تہِ اشکال یِوان، تہٕ لہذا أمِس پزِ امہِ اُکُن وۄنۍ نماز فُرادا ادا کرٕنۍ۔ ترٛیٚیِم چیٖز چھِ وَنان، اگر اکھ اِنسان، اکھ مأموٗم اذکار پرِ، ولی اِمامس کھۄتہٕ بڑِ پرِ، یوٗتاہ بڑِ پرِ کہِ أمۍ سٕنٛز آواز واتہِ اِمام سٕنٛدٮ۪ن کنن تامتھ، أمۍ سٕنٛز جماعت چھےٚ مکروہ گژھان۔ یِم چھِ کینٛہہ چیٖز یِم اسہِ اتھ جماعتس منٛز خیال چھُ تھاوُن، اتھ جماعتس منٛز شریٖک گژھنہٕ برونٛٹھ یِمن کُن اسہِ دھیان تھاوُن چھُ۔ انشاءاللہ اُمید کرو یِمن چیٖزن کُن تھاوو دھیان تہٕ یِمن نِش کرو پرہیز، یِمن نِش اسہِ پرہیز کرُن چھُ تہٕ یِم چیٖز اسہِ انجام دِنۍ چھِ، انشاءاللہ تِم دِمو صحیح طور تہٕ احسن طریٖقس پٮ۪ٹھ ادا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔